ژٕ کیٛاہ کران یہِ خٲرٕے؟ ہے، مےٚ ما ژٕ کیٛاہ کران؟ ہے، کر ہے، ما کر کیٛاہ چھِ خٲرٕے چھِ؟ ہے، مےٚ ما کر ژٕ اکھ کتھ۔ یِم کٹھ ہتھے أنۍ مےٚ، مےٚ کمہِ خٲطرٕ أنۍ یِم؟ بس قۄربان خٲطرٕ، یہِ چھا قۄربان لُکن ہاوُن پتہٕ ییٖژاہ ہاوُن؟ اَسہِ کوٚر 50 کِلوٗ، 100 کِلوٗ کٹھ۔ یا چھِ وٕنکیٚس یِم کٹھ، مےٚ یِم کٹھ ہتھ أنۍ، مےٚ کمہِ خٲطرٕ أنۍ؟ مےٚ چھُنہ کِہیٖنۍ حق یِمن رۄپیہِ لچھ زیننُک؟ اہن حظ، ضروٗری، ضروٗری۔ یا پرٛٮ۪تھ کانٛہہ چھُ یِوان، 10 ساس دِمے کَڑس، 8 ساس دِمے، یہِ نہ چھُنہٕ جٲیزٕے۔ ہے، مسا کر۔ ہے، کیوں کرنہٕ یار، ہے، قۄربان؟ مسا کر۔ ہے، ہے، مےٚ مسا کر۔ ہے، کتہِ یِم؟ ہے، مسا کر۔ ہے، پتہٕ کر یہِ تِم خریدار؟ ہے، لُکن ہاوُن ہمسایہِ کیٛاہ گوٚو قۄربان، لُکن کیٛاہ چھا کرُن؟ ہے، پتہٕ کر یِم تِم خریدار کر یِم پتہٕ؟ ہے، بہٕ مارٕ یِتھَے پٲٹھی۔ کۭتیٛاہ کٹھ چھِو تۄہہِ وٕنکیٚس؟ کٹھ، 125 کٹھ حظ چھِ، 125 کٹھ۔ 125 کٹھ۔ 125 کٹھ کر یِیہِ مےٚ پتہٕ خریدار؟ روزان کتہِ چھِو تُہۍ؟ روزان کتہِ چھِو؟ روزان کاٹھوارا، ییٚتہِ نَس اَسہِ یہِ چھُنہ یَتھ بڈگامہِ پٮ۪ٹھ 6 کِلوٗمیٖٹر۔ 6 کِلوٗمیٖٹر۔ بہٕ چھُسو کران اپیٖل۔ ریٹ کیٛاہ یِمن کٹھن بایا وٹھن؟ ریٹ، ہے، اَسہِ حظ چھِ مُنٲسِب ریٹ دِژمٕژ۔ کٕہٕنۍ کٹھ چھُنہٕ 30 ساس، 35 ساس بۄن چھُنہٕ کٕہٕنۍ کٹھ۔ اچھا۔ شوقیٖن کٹھ چھِ، مولہٕ دار گیٚنہِ دار چھِ۔ اچھا۔ ہٮ۪مبہٕ دار چھِ، ہٮ۪مبہٕ روٚستُے چھِ، لَچہِ زیٖر چھِ، لَچہِ ژھٔٹۍ تہِ چھِ۔ چلو، بہٕ چھُسو دَپان، مےٚ بچٲیِو، مےٚ بچٲیِو کٹھ ہتھ۔ کٲشِر چھا کِنہٕ نیٚبرِمٕے چھِ؟ ہے، یِم ہا چھِ ٹاپ کوالٹی کٲشِر، بٔلۍ ہا چھِ کٔشیٖرِ ہِنٛدۍ وَنان۔ أسۍ چھِ کٲشِرۍ۔ وَنان کیٛاہ یِم کٹھ ہٲیِو۔ ژٕ وٕچھ کَتھ، ہے، مےٚ چھُنہ حق یِم کٹھ کٕننہٕ کِہیٖنۍ نہٕ۔ مگر ییٚتٮ۪ن چھُ تۄہہِ یِم 10، 15 باقٕے۔ کیٛاہ، ہے، کَتہِ کَڑَکھ تیٖتیٛاہ کٹھ؟ مےٚ ہا چھِ لَگان نظر، 150 کٹھ چھِم، 150 خریٖدار چھِم نہٕ کُنی۔ 150 کٹھ۔ 150 کٹھ ہا چھِم۔ انشاءاللہ خریٖدار تہِ یِن۔ ریٹ ویٹ کیٛاہ چھےٚ؟ ہے، ریٹ ہا دِمَکھ مُنٲسِب، 25 ساس، 30 ساس بۄن چھُنہٕ کٹھٕے کانٛہہ۔ اچھا، اچھا، وزن کوٗتاہ چھُ یِوان؟ وزن چھِ یِم کوینٹل واد، 1.5 کوینٹل، 2 کوینٹل دار کٹھ چھِ مےٚ نِش بنان۔ کاٹھوار یِیِن یِم، یِم کٔرۍ ٹائیگر مول، ٹائیگر کَتہِ چھُ بسان؟ پنُن فون نمبر ہیٚکِو تُہۍ ؤنِتھ؟ فون نمبر چھُ 9596، 9596 12 10 82۔ یِم کٔرِن معلوٗم کاٹھوار یِیِن، یِم کٔرِن معلوٗم ٹائیگر کَتہِ چھُ بسان۔ اچھا۔ یِمن یِن لۄکٹیو شُریو پٮ۪ٹھٕ 100 وُہُر بُڈس تامَتھ ٹائیگر سٕنٛدِس گرس منٛز۔ ناو ؤنِو تُہۍ بیٚیہِ اَکہِ لَٹہِ، گامُک ناو، بیٚیہِ ؤنِو تُہۍ فون نمبر بیٚیہِ۔ کاٹھوار۔ اچھا۔ گامُک ناو چھُ کاٹھوار۔ اچھا۔ یہِ چھُ کوٹ ناو یِوان لۄکٹیو شُریو پٮ۪ٹھٕ بُڈن تامَتھ۔ اچھا۔ تِم کٔرِن معلوٗم ٹائیگر کَتہِ چھُ بسان، یِم یِن ٹائیگر چھِ ڈائریکٹ۔ اچھا۔ فون نمبر میون 9596 12 10 82۔ چلو ٹھیٖک چھُ، شُکریہ۔ السلام علیکم۔